دنیا اسی کو ملتی ہے، دنیا دار کو دنیا ملتی ہے، اور جس کو آخرت کی طلب رہتی ہے، اس کو آخرت بھی ملتی ہے اور دنیا بھی ملتی ہے۔ دنیا مطلب کی ملتی ہے اور آخرت آپ کی فکر کی ملتی ہے۔ یہِ چھُ دُنیا دارو، آز چھِ دُنیا دٲری تہِ روزِ نہٕ کینٛہہ۔ یِم بٔڑۍ بٔڑۍ آسمان، یہِ آسمان چھُو تُہۍ وٕچھان، بٔڑۍ بٔڑۍ پہاڑ وٕچھِو تُہۍ، بٔڑۍ بٔڑۍ بادشاہ وٕچھِو، تِم گٔے، تِم روٗدۍ نہٕ دُنیاہَس منٛز کینٛہہ۔ یِم جوان اَسہِ برونٛٹھ کَنہِ آے، تِم جوان تہِ روٗدۍ نہٕ کینٛہہ۔ یہِ سٲنۍ وٲنٛس چھِ، سٲنۍ زندگی چلان، یہِ زندگی تہِ روزِ نہٕ کینٛہہ۔ یُس پونٛسَس پٮ۪ٹھ گُمنڈ چھُ، ڈگرین پٮ۪ٹھ، فلسفن پٮ۪ٹھ، بہٕ وَنہٕ تِمن عہدیدارن، فلسفہٕ دارن، یِم ڈگری روزن نہٕ کینٛہہ، یِم فلسفہٕ روزن نہٕ کینٛہہ، یِم پونٛسہٕ تہِ روزن نہٕ کینٛہہ، یہِ حکوٗمت تہِ روزِ نہٕ کینٛہہ، یِم یہِ تام تہِ مسائل، یِم روزن نہٕ بالکل تہِ کینٛہہ۔ ذات اگر روزن واجیٚنۍ چھِ، باقی صرف ذات ذوالجلال حضرت اللہ۔ تٔمِس علاوٕ روزِ نہٕ باقی کینٛہہ۔ اس لیے آز تامَتھ یِم تہِ خطا آسہِ زندگی منٛز، ییٚلہِ اِنسان چھُ خطا کار، أسۍ چھِنہٕ تہِ پَتہٕ تِمَے فرشتہٕ ہدایت چھِ اَسہِ گژھِ غلطی کینٛہہ۔ حضرت آدم علیہ الصلوۃ والسلام کی اولاد میں سے جو ہمارے والد سے غلطی گناہ ہو سکتا ہے، کہ ہم کون سی ہیں؟ ہم انہیں کی اولاد میں سے، ہم سے بھی خطا ہوگی۔ ییٚتی چھُ فرماوان کہِ اللہ تبارک و تعالیٰ چھُ رِوایتن منٛز چھُ آمُت، تِمو کوٚر حُکم کہِ تَمہِ ساتہٕ ٲس یہِ دورِ حکوٗمت۔ حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان، مےٚ آو مسجد منٛز، کیٛاہ عمر، الہام کہِ ذٔریعہٕ۔ تُہۍ وٕچھِو، اگر یَتھ اُمتَس منٛز یُس یِتھ پٲٹھۍ یہِ خلق چھِ، یِم ایمان وٲلۍ چھِ، مضبوٗط ایمان وٲلۍ، اگر یِم گۄناہ چھِنہٕ کران، تَمہِ پتہٕ توبہٕ چھِنہٕ کران، بتاؤ ایسا ہے تو میں اس امت کو، اس قوم کو ہی ختم کر ڈالوں گا۔ بہٕ ژھٕنہٕ یہِ قومٕے ختم کٔرِتھ۔ کیٛازِ؟ مےٚ چھِ تِم اِنسان پسنٛد، یِم گۄناہ تہِ کرن، توبہٕ تہِ کرن۔ کیٛازِ کہِ رۄب چھُ کیٛاہ؟ المتکبر، رۄب چھُ تکبر وول، لیکن سُہ علامت چھِ اَسہِ پانَس منٛز۔ اَسہِ چھُ تکبر پانَس منٛز، اَسہِ چھُ گھمنڈ پانَس منٛز۔ لیکن یۄس یہِ زیادٕ، یہِ چھَنہٕ گژھان یہِ نوٗر اَکھ زیادٕ مضبوٗط، تَتھ اگر مُڑاوو چھُ یکدم پھٕٹِتھ گژھان۔ تکبر چھُنہٕ زانٛہہ تہِ کوٚرمُت کامیاب کینٛہہ۔ اس لیے المتکبر علامت چھےٚ رۄب کِنۍ کہِ رۄب چھُ وَنان، بہٕ چھُس تکبر وول، رۄبَس چھُ سُے پسنٛد یُس تٔمِس برونٛہہ کَنہِ عاجزی، انکسٲری سان یی۔ کہِ رۄبا، بہٕ چھُسے بوٚڑ بار گۄناہگار۔ مےٚ چھے نماز پٔرمٕژ، مگر چون احکامات سمجھِتھ چھَم نہٕ پٔرمٕژ کینٛہہ۔ مےٚ چھے دیٖنی تعلیٖم حٲصِل کٔرمٕژ، رۄبا، وۄنۍ یِم طریٖقہٕ حضوٗر علیہ الصلوۃ والسلام ہیٚچھنٲے، اَسہِ چھِنہٕ تِمن پابنٛد کٔرمٕتۍ کینٛہہ۔ وۄنۍ کر ژٕ میٲنۍ پٔتِم سٲری خطا معاف۔ رۄب چھُ سُہ، یُس رۄب چھُ، رۄبن چھُنہٕ زانٛہہ تہِ کٲنٛسہِ شخصس پٮ۪ٹھ نااُمیدی تھٲومٕژ، نہ چھِ تُہۍ اُمیدی تھاوان۔ نااُمیدی چھَنہٕ زانٛہہ، لا تقنطوا من رحمة الله۔ یہِ رۄب سٕنٛز رحمت چھِ واریاہ وسیع۔ ییٚلہِ اِنسان کوتاہ بوٚڑ گۄناہ گار ٲسِن، خطا کار ٲسِن، بہٕ وَنہٕ تۄہہِ اَکھ واقعہ، أتھی سۭتۍ کَرو کَتھ مُکمل۔ ییٚمہِ ساتہٕ اِنسان رۄبَس برونٛہہ کُن گژھِ، اَکھ اوس فاسق تہٕ فاجر فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دورَس منٛز تِژھ حکوٗمت ٲس، سُہ اوس بوٚڑ بار گۄناہ گار، فاسق فاجر اوس اس لیے ماننہٕ یِوان، سُہ اوس گٮ۪وناوان لُکَن، سُہ اوس پَنُن گانا بجانا ہاوان۔ شیطان میں رسما یُس اَسہِ عام چھُ، یُس اَسہِ عام چھُ چلان، اَسہِ یی نہٕ توٚت تامَتھ سکوٗن کینٛہہ، خانٛدرَس منٛز یوٚت تامَتھ نہٕ آز بجاو۔ تہٕ پَتہٕ چھِ تِمَے رِشتہٕ، تَمہِ پَتہٕ چھِ روزان صرف خانَن کُن یَژھان، کیٛازِ؟ یِمَن ییٚلہِ چھُ بُنیادٕے غلط ترٛوومُت، تہٕ گژھِ کیٛاہ؟ یہِ عٲلمو وۄنۍ مۄکلایہِ کِتابہٕ پھِرِ پھِرِ، ژٔٹۍ ژٔٹۍ مۄکلایہِ، یِم تُہۍ ؤنِو تہٕ تُہۍ وان ؤنِو نہٕ کانٛہہ روزمُت، یَتھ معاملہ چھَنہٕ کینٛہہ، یِمَن رِشتہٕ دٲری چھِ پَتہٕ یی گژھان۔ پَتہٕ چھِ دَپان، نہ، مولوی وَنیو غلط، مولوی وَنیو نہٕ غلط، یہِ ماشاء اللہ کینٛہہ۔ بہٕ چھُس کران اَکھ واقعہ عرض۔ فاروق اعظم رضی اللہ تعالیٰ عنہ دور اوس اکھ۔ تَتھ منٛز اکھ شخصا یُس گٮ۪وان اوس، تَمہِ ساتہٕ گٮ۪وُن ہاوان کران لُکن، بہٕ چھُس تٔمِس پونٛسہٕ کینٛہہ دِوان، ییٚمہِ سۭتۍ تٔمۍ سُنٛد اخراجات ٲسۍ چلان۔ کھٮ۪ن چٮ۪ن وغیرہ یِم سٲری مصروٗفات ٲسۍ پوٗرٕ گژھان۔ ییٚمہِ ساتہٕ چھُ یہِ شخص بٮ۪مار، یِم پنٕنۍ دوست احباب، یِم تٔمِس پنُن زُو تامَتھ ٲسۍ وَنان، یِم تٔمِس فِکِر ٲسۍ کران ہمیشہ، تٔمِس بغٲر ٲسۍ نہٕ کھٮ۪ن چٮ۪ن کھٮ۪وان کینٛہہ، تِمو ترٛوو تٔمۍ سُنٛد ساتھ۔ بٮ۪مار چھُ، گرس منٛز چھُ کینٛہہ رٮ۪تھ کٔرِتھ گرس منٛز چھُ بٮ۪مار، فاقہ کشی۔ ییٚمہِ ساتہٕ فاقہٕ روٗد، فاقہ کشی ہُنٛد دور لوٚگ گُزران۔ سُہ گوٚو پریشان کہِ مےٚ ترٛوو دوست احبابو تہِ ترٛوو میون ساتھ، رفیٖق یِم ٲسۍ تِمو تہِ ترٛوو میون ساتھ، حتیٰ کہِ مےٚ روٗد نہٕ کانٛہہ سہارٕ یور رۄبس برونٛہہ کُن۔ رۄبس برونٛہہ کُن کوٚرُن نہٕ تَتہِ تہِ التجا کِہیٖنۍ۔ گوٚو مدیٖنہ کِس أکِس قبرستانس منٛز، پرٲنِس قبرستانس منٛز، تَتہِ اوس روضہ اطہرس پٮ۪ٹھ گٔے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تَتہِ وٲتۍ قبرِ پٮ۪ٹھ، تَتہِ کوٚرُکھ رۄبس برونٛہہ کُن التجا، رۄبا، مےٚ چھِ آز تامَتھ چٲنۍ بنٛدٕ چانیو احکاماتو نِش تہِ دوٗر تھٲومٕتۍ۔ مےٚ چھِ چٲنۍ بنٛدٕ چانیو یِمو وسایلو نِش، چانیو ذراتو نِش تہِ دوٗر تھٲومٕتۍ۔ رۄبا، مےٚ یہِ تہان تہِ حضور علیہ الصلوۃ والسلام طریٖقہٕ اپنایا، مےٚ چھِنہٕ تِمن پٮ۪ٹھ عمل کٔرمٕژ کینٛہہ۔ مےٚ چھِنہٕ باقی یِمن بنٛدن اکھ عمل کرنٕچ دِژمٕژ کانٛہہ کوٗشِش، کانٛہہ ترجیح چھِ مےٚ نہٕ دِژمٕژ کینٛہہ۔ رۄبا، وۄنۍ چھُس بہٕ بے سہارٕ، مےٚ گوٚو یوٗتاہ ٹایم فاقہٕ، یوٗتاہ فاقہ کشی آیہِ مےٚ پٮ۪ٹھ، بہٕ آوُس تۄہہِ برونٛٹھ کَنہِ، رۄبا، وۄنۍ کر ژٕ میٲنۍ سٲری خطا معاف۔ از چھِ أمِس بزدِل سۭتۍ تھوٚومُت ڈر۔ ییٚمہِ ساتہٕ تٔمۍ شخصن یِم الفاظ کٔرۍ، تہٕ رۄب سٕنٛز رحمت آیہِ جوشس منٛز۔ رۄب سٕنٛز رحمت آیہِ جوشس منٛز، مطلب تٔمِس شخصن ٲس نہٕ زندگی منٛز زٕہٕنۍ تہِ نماز پٔرمٕژ کِہیٖنۍ۔ تٔمِس شخصن اوس نہٕ قرآنس اکھ تہِ ووٚنمُت کینٛہہ۔ ماننہٕ اوس یِوان فاسق تہٕ فاجر۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس تِمن ہُنٛد دوٗرٕے پٮ۪وان پیاران، کہِ یہِ چھُ خرافاتن منٛز گرفتار۔ لیکن ییٚمہِ ساتہٕ رۄب سٕنٛز رحمت جوشس منٛز آیہِ، تِمو الہام کوٚر تہٕ عمر رضی اللہ تعالیٰ عنہ، فلانی قبرستان میں پہلے جاؤ، وہاں پہ چلے جاؤ، وہاں پہ 3 دن سے میرا ولی بھوکا ہے۔ سُے شخص ییٚمِس أسۍ فاسق تہٕ آز چھُ یہِ دور چلان۔ مےٚ منٛز درٛاے بیٛاکھ کلام کیٛاہ یہِ اِنسان چھُ۔ أسۍ چھِ فیصلہٕ کران پٮ۪ٹھَے۔ کانٛہہ وٕچھُن گۄناہ گار، دَپان أمِس وٕچھُن یہِ چھُ گۄناہ کران۔ نہ، نہ۔ پانہٕ چھُ آسان تٔمِس کھۄتہٕ زیادٕ ڈوٗبِتھ۔ یہِ چھُ مےٚ پَے، یہِ چھُ تعلق چھُ اَسہِ رۄبَس سۭتۍ۔ ییٚمہِ ساتہٕ رۄبَن الہام کوٚر، عمر رضی اللہ تعالیٰ عنہ گٔے دُنیا، مطلب ییٚمہِ ساتہٕ درٛاے تِم، کینٛہہ ساس اشرفی ہٮ۪تھ درٛاے۔ ییٚمہِ ساتہٕ قبرستانَس منٛز وٲتۍ، تَتہِ وُچھُکھ سُے شخص، ییٚمِس سۭتۍ حضرت عمر رضی اللہ دوٗر ٲسۍ بیٚہوان، دوٗری ٲسۍ اختیار کران، کیٛازِ یہِ چھُ خرافاتن منٛز گرفتار۔ تٔمِس نِش ٲسۍ پنُن پان بچٲوِتھ تھاوان۔ سُے شخص وُچھُکھ تَتھ قبرستانس منٛز پریشان، کہِ رۄب سٕنٛز رحمت کٔژاہ وسیع۔ رۄب سٕنٛز رحمت کٔژاہ وسیع چھِ۔ ییٚمہِ ساتہٕ تٔمِس شخصس سٕنٛدۍ تمام ارشادات وٕچھِکھ، ییٚمہِ ساتہٕ تٔمِس وننہٕ آو، وَن تہٕ چٲنۍ کم التجا آیہِ رۄبس پسنٛد، ژےٚ کیٛاہ کٔرِتھ رۄبس برونٛہہ کُن درخواست؟ ییٚمہِ ساتہٕ سُے شخص گوٚو وننس شروع، رۄبا، مےٚ چھِ بے شمار گۄناہ تہِ کٔرمٕتۍ۔ مےٚ چھِ أمِس دُنیاہس منٛز چھِ یِم پانہٕ چٲنۍ نعمت کھیٚیہِ کھیٚیہِ روٗدُس بہٕ چٲنۍ ناشُکری کران۔ چٲنۍ تَن وسایل کٔرۍ مےٚ استعمال، بیٚیہِ ناشُکری کران۔ رۄبا، وۄنۍ کر تہٕ میٲنۍ سٲری خطا معاف۔ أتی چھِ بہٕ تِمن کلمہ توحید، لا الہ الا اللہ محمد رسول اللہ صلی اللہ تبارک و تعالیٰ علیہ وسلم زبٲنۍ سۭتۍ نیرِتھ۔